أسۍ حظ کلمپورٕکۍ باشند ییٚتنس تِم چھِ سٲری مےٚ چھُ ناو بشیر احمد بٹ اسہِ کریو نومبرس منٛز تہِ ییٚمہِ ساتہٕ آیے أسۍ یور تمہِ ساتہٕ تہِ کریو أسۍ یتھ یہِ ہسا اسہِ دوٚپکھ اسہِ کٔرتو یُس یہِ گام چھُ ییٚتنس یہِ کلمپور اتٮ۪ن چھُ یہِ پوٗر یہِ چھُ نان گرٕے یوت یُس یہِ پوٗر مےٚ ونیو یِمن تمہِ ساتہٕ تہِ یِمن کٔرتو شِفٹ یِمن دیٖتو گاسہٕ چرٲے کُنہِ جایہِ یِم بسن تٔتی تُہۍ وٕچھو پانے أمِس اوس ترٛٮ۪ن ؤرۍین منٛز یا پانٛژن ؤرۍین منٛز چھُ گۄڈٕ چھِ یِم کران کٲم یہِ چھُ آب آو سہلاب آو تمہِ ساتہٕ نیٖنو یِم زٔمیٖنس تمہِ ساتہٕ نیٖنو اسہِ اڑٮ۪ن ٲبی اڑٮ۪ن نیٖن ڈُک اڑٮ۪ن نیٖن مکان ہوتٮ۪ن چھُ گژھان کینٛہہ ہوتٮ۪ن چھُ گژھان مکان ژور دُکان گٔے یہِ اسہِ ونیو أمِس تمہِ ساتہٕ اسہِ دوٚپُس اگرے ژےٚ نو فُٹہٕ وسُن چھُے ترٛٮ۪ن ؤرۍین یا ژورن ؤرۍین یا نو میٖٹر مگر یوت ؤرۍیس منٛزٕے یوت أمِس چھُنہٕ یہِ حظ تھوڑا ایل این ٹی اسہِ وٕچھ أمِس کاغذ تہِ ایل این ٹی لاگنہٕ چھُنہٕ أمِس اِجازت تٔمِس اوس جے سی بی لاگُن تُہۍ وٕچھو أمۍ کُس فان کوٚر یتھ آڈس اہن حظ ییٚمہِ ساتہٕ یہِ مطلب باغن منٛز حظ کپٲرۍ ترو کپٲرۍ تُہۍ وٕچھو ییٚتہِ چھُ آب یِوان تُہۍ گٔژھِو آز برونٛٹھ زٕ دۄہ یا ترٛےٚ یا راتھ گٔژھِو تُہۍ یور آسٕنۍ آمٕتۍ تُہۍ وٕچھو یتھ کُس آب چھُ وسان راج پورن دِژٕ راتس یہِ چھُ راتس تہِ چلان یہِ چھُ ژوٚوُہ گنٹہٕ چلان یہِ چھُ نو بجے تانۍ دہ بجے تانۍ آسان چلان راتس ٹایمنٛگ تہِ چھُ یِوان تِم دپان ہے یہِ ہسا گوٚو فِشری ٲس فِشری چھِ دپان تِم ہسا یہِ ہسا گوٚو فلڈس فلڈ چھُ یِوان یہِ ہسا گوٚو فلٲنۍ ڈِپینڈس پٮ۪ٹھ گۄڈٕ کٔر کٲم گۄڈٕ دِتھ یِمو حظ نِشان ترٛایکھ تِم نیٖلہٕ کَنہِ حظ تِم دِتھ تِم نٮ۪بر کَنہِ تِم نی یِم نی تِم بڑٲے کٔرِتھ مطلب اگرے یہن چھِ أمِس شُپینس ڈی سی شُپینس تہِ چھِ اسہِ أپیٖل کران أپیٖل مہربٲنی کٔرِتھ کہِ یتھ کٔرتن مطلب أمِس ؤنۍتن یتھ آڈس کِتھ پٲٹھۍ چھُس پکان اگرے یِمو کُنمُت چھُ گۄڈٕ ڈوٚمب پوٗر چھُ یتھ گۄڈٕ نٲے کُٹھ چھُ یتھ جیکٹ 24/7 کا گراؤنڈ رپورٹ دیکھ رہے ہو گراؤنڈ رپورٹ کے لیے گراؤنڈ زیرو سے محمد آصف ناظرین اللیگل مائننگ رکنے کا نام لے رہی ہے ہم نے کہیں بار رپورٹنگ کی ہے اور کہیں بار دکھانے کی کوشش کی ہے کس طرح سے رمبہارا میں تہس نہس جو ہے ان کانٹریکٹس نے مچا کے رکھی ہے کہیں بلاکس میں ہم نے آپ کو دکھانے کی کوشش کی ہے کس طرح سے اللیگل مائننگ ہوئی ہے اللیگل مائننگ کی وجہ سے کس طرح سے لوگ بھی پریشان ہیں کیونکہ اپر جو ٹیل پہ لوگ رہتے ہیں وہاں تک پانی نہیں پہنچتا جس کی وجہ سے ان کے باغیچے میں وہ سپلائی نہیں کر پاتے یا جو ہے اریگیشن کا پانی بھی نہیں پہنچتا وجہ یہ ہے کہ انلیگل مائننگ ہے اس وقت ہم ضلع شوپیان کے دیارو اور کلمپورا کے ساتھ بٹمرن وہاں پورا کے ایک بیچو بیچ جو ندی آتی ہے اس ندی پہ ہم ہیں اور یہاں کے لوکلس نے ہمیں کال کیا اور ہم نے جب یہاں پہ آئے ہم نے واقعی طور پہ یہ دیکھا کہ یہاں پہ بالکل انلیگل مائننگ ہو رہی ہے اور انلیگل مائننگ کی وجہ سے یہاں کے لوگ جو ہیں بڑے پریشان ہیں وجہ یہ ہے کہ جب بھی مائننگ ہوتی ہے تو ایک کرائیٹیریا ہوتا ہے ایک پروسیجر ہوتا ہے اور جو ان کو آرڈر ملتا ہے اس کے تحت ان کو چلنا پڑتا ہے کیونکہ وہاں پہ باضابطہ طور پہ یہ لکھا جاتا ہے کہ آپ کو کتنا اور کتنے ٹائم سے کتنے ٹائم تک مائننگ کرنی ہے اور کتنے جو ہے ڈیپتھ پہ جانا ہے ہر سال ایک میٹر ڈیپتھ پہ جانا ہوتا ہے لیکن ان لوگوں نے اتنا تہس نہس مچا کے رکھا ہے یہ لوگ کم سے کم 10-10 میٹر نیچے گئے ہیں لگ بھگ 30 سے 40 فٹ کہیں 20 فٹ کہیں 15 فٹ گہرائی میں گئے ہیں جس کی وجہ سے ایک تو دریا کا بہاؤ جو ہے جب تیز بڑھتا ہے تو لوگ بھی خوف زیادہ ہو جاتے ہیں کیونکہ پتہ نہیں ہوتا کہ پانی کے نیچے ہے کیا یہاں کے لوگوں سے ہم نے بات کی تو ان کا یہی کہنا ہے کہ جب موسم ٹھیک ہوتا ہے جب دھوپ کھلتی ہے دھوپ نکلتی ہے تب بھی ہم اگر ندی کراس کرنے کی کوشش کریں تو ہم ڈرتے ہیں خوف زیادہ ہو جاتے ہیں کیونکہ اگر پانی کا بہاؤ کم بھی ہو لیکن ہمیں یہ نہیں معلوم ہوتا کہ پانی کے بہاؤ پانی کے نیچے جو ہے گہرائی کتنی ہے ان لوگوں نے انلیگل مائننگ کر کے اس پورے کے ایسے مافیا کے خلاف جو ہے کڑی سے کڑی کاروائی کی جائے اور ایز پر رول ایز پر کرائیٹیریا جو کام ہوتا ہے اس کو کرنے کی اجازت دی جائے حالانکہ اس وقت ہم اس بٹمر وامپورا دیارو کے کنال میں ہیں یہاں پہ اگر قدرتی آفت قدرتی بادل پھٹے کہیں پہ تو اگر پانی کا بہاؤ تیز آئے تو یہاں پہ جو ٹیل پہ لوگ رہتے ہیں گاؤں رہتے ہیں کلمپورا یا دیارو وغیرہ جس کے نیچے رہتے ہیں ان کو جو ہے فلڈ کا بہت بڑا خطرہ لاحق ہو سکتا ہے کیونکہ ندی کا جو اپنا رستہ تھا اس کو ڈسٹروائے کر دیا ہے ختم کر دیا ہے ان انلیگل مائننگ کرنے والوں نے اور اب نہ جانے جا کر کہیں خدا نہ خاصہ کہیں بادل پھٹ جاتے ہیں تو پانی جو ہے اپنا رستہ کہیں گاؤں کی طرف بھی کر سکتا ہے جس کی وجہ سے لوگوں کو بڑا نقصان ہونے کے خطرات بھی لاحق ہیں امید کرتے ہیں کہ ہماری اس نیوز کے بعد ضلع انتظامیہ ٹھوس اقدامات اٹھائے گی اور خاص کر فٹ چینل والے جو ہیں ہوش میں آ جائیں گے کیونکہ ہمیں لگتا ہے کہ ان کی جو ملی بھگت ہے ان کے ساتھ جس کی وجہ سے اتنا بڑا کارنامہ ہو رہا ہے جے کے 24/7 کے لیے گراؤنڈ رپورٹ سے شوپیان محمد آصف